أکِس مومنہٕ سُنٛد ایمان گژھِ آسُن، مکمل گژھِ آسُن۔ اوٚڑُے ایمان لگہِ نہٕ کُنہِ۔ اللہ تعالیٰ ونان، یا تھاو پوٗرٕ ایمان، نتہٕ نہ لگی نہٕ یہِ ایمان کُنہِ۔ اس لیے ارشاد فرماوان سورہ تغابنس منٛز، دپان مومنن، "فآمنوا بالله ورسوله والنور الذي أنزلنا۔" ایمان ان خدایس پٮ۪ٹھ، ایمان ان خدایہِ سٕنٛدِس رسولس پٮ۪ٹھ، ایمان ان تتھ نوٗرس پٮ۪ٹھ یُس نوٗر اسہِ نٲزِل کوٚر۔ "والله بما تعملون خبير"، اللہ تعالیٰ چھُ بہتر زانان، باخبر چھُ، ژےٚ اوٚنتھا ایمان کِنہٕ۔ اللہ تعالیٰ چھُ بہتر زانان، ژےٚ اوٚنتھا برابر ایمان کِنہٕ اوٚڑُے ایمان۔ گوٚو، امہِ مکمل ایمانٕچ کسوٹی کیٛاہ چھُ؟ یہِ کتھ ترٛکرِ پٮ۪ٹھ تولو زِ ایمان چھا پوٗرٕ کِنہٕ اوٚڑُے چھُ؟ ترٛکر کۄس چھُ؟ ملاک کیٛاہ چھُ؟ معیار کیٛاہ چھُ؟ تِکیٛازِ واریاہ چھِ ایمان انان، مگر اللہ تعالیٰ چھُ دپان، تۄہہِ نہ اوٚنوُ نہٕ ایمان کینٛہہ۔ قرآن مجید کِس ابتداسٕے منٛز، سورہ بقرہس منٛز، گۄڈٕنِکسٕے صفس منٛز، اللہ تعالیٰ ونان، "ومن الناس من يقول آمنا بالله وباليوم الآخر۔" لُکن منٛز چھِ واریاہ یِم ونان چھِ، اَسہِ اوٚن خدایس پٮ۪ٹھ ایمان، اَسہِ اوٚن روزِ آخرتس پٮ۪ٹھ ایمان۔ یِمو چھُ آسان ایمان اوٚنمُت خدایس پٮ۪ٹھ تہِ تہٕ قیامتس پٮ۪ٹھ۔ مگر اللہ تعالیٰ کیٛاہ چھُ اورٕ ونان؟ "وما هم بمؤمنين"، تُہۍ نہ چھِو نہٕ مومن کینٛہہ۔ پروردگار، یِمو ژےٚ پٮ۪ٹھ ایمان اوٚن، یِمو قیامتس پٮ۪ٹھ ایمان اوٚن۔ اللہ تعالیٰ چھُ توتہِ دپان، تُہۍ چھِو نہٕ مومن کینٛہہ۔ اگر وۄنۍ یوٗتاہ ایمان یِمن اوٚن، یِم چھِنہٕ وُنہِ مومنٕے، تیٚلہِ ایمانٕچ معیار کیٛاہ چھُ، کسوٹی کیٛاہ چھِ، ترٛکر کیٛاہ چھِ؟ کتٮ۪تھ آزماوو یہِ ایمان؟ تِکیٛازِ ایمان گژھِ نا، دوٚپمو نا، ایمان گژھِ آسُن پوٗرٕ، نتہٕ چھُنہٕ مُجرا کینٛہہ۔ اگرے کٲنٛسہِ، مثلاً 100 چیٖزن پٮ۪ٹھ اگرے أسۍ ایمان انان، اگرے کانٛہہ 90 پٮ۪ٹھ انہِ، اللہ تعالیٰ چھُ دپان، یِم 90 تہِ تھاوو پوٗرٕ، یہِ رٹے نہٕ۔ اگرے کانٛہہ 99 تہِ انہِ، أمِس تہِ دپان، یہِ اکھ پوٗرٕ گژھِ آسُن۔ مٲنۍ تو نماز شام چھِ پرٕنۍ، کٔژ رکعت چھِ پرٕنۍ؟ ترٛےٚ رکعت۔ کانٛہہ انسان پرِ ترٛیٚیہِ بدلہٕ زٕے رکعت، اللہ تعالیٰ کرِ قبوٗل؟ نماز آیا مُجرا؟ نماز شام آوا مُجرا؟ أمۍ کوٚر سورُے ٹھیٖک، وضوٗ تہِ بہتریٖن، نماز تہِ بڑٕ اصل طریٖقہٕ، بڑٕ خشوٗع سانت، کرت سانت، پوٗرٕ اوسُس حضوٗرِ قلب نمازِ منٛز، جاے تہِ ٲس پاک، غصبی تہِ ٲس نہٕ کِہیٖنۍ، تمام ارکان أنِن بجا۔ مگر بِچارس اوسُس نہٕ وقت، ترٛیٚیہِ بدلہٕ پرن، کرٮ۪کھ اللہ تعالیٰ قبوٗل؟ وۄنۍ توتہِ کم سے کم یِم دۄن ہِنٛدۍ ثواب دِنس کِنہٕ نہ؟ دۄن ہِنٛدۍ ثواب توتہِ دِنس، دۄن ہِنٛدۍ ثواب۔ اچھا، وۄنۍ نماز شام چھَنہٕ قبوٗل، دۄن ہِنٛدۍ ثواب زِ نہ؟ نہ سا، دۄن ہِنٛدۍ ثواب تہِ نہٕ کِہیٖنۍ۔ کوٚت سا؟ أمِس کَتہِ؟ أمِس ٲس ترٛےٚ پَرنہِ، أمۍ کٔژ پَرِ؟ زٕے۔ یا چھُ، یا پَر سورُے، یا اَن سورُے، نَتہٕ چھُنہٕ کِہیٖنۍ۔ یا اوٚڑُے چَلہِ نہٕ کینٛہہ۔ اللہ تعالیٰ ہَن چھُ دوٚپمُت نماز شام ترٛےٚ رکعت، کانٛہہ پٔرۍتَن ڈاے، کانٛہہ پٔرۍتَن ژور تہِ، توتہِ نہٕ کِہیٖنۍ۔ یِم چھِ ترٛےٚ پَرنہِ، ترٛیٚیہِ چھِ پَرنہِ۔ یِتھَے پٲٹھۍ چھُ ایمان۔ ایمان یَتھ چیٖزَس پٮ۪ٹھ چھُ اَنُن، تیُتُے چھُ اَنُن۔ اَمہِ کھۄتہٕ کَم رَژھا اوس، اللہ تعالیٰ دَپان، بہٕ کَرٕ نہٕ قبوٗلٕے۔ وۄنۍ کۄس چھِ ایمانٕچ ترٛکر، کَتٮ۪تھ چھِ ایمانٕچ ترٛکر؟ چھِ ییٚتہِ سورہ تغابنٕچ ٲٹھِم آیت۔ اللہ تعالیٰ دَپان، ایمانٕچ کسوٹی تہٕ ایمانُک معیار چھُ یہِ چیٖز۔ ایمان اَن، فآمنوا بالله، ایمان اَن کَتھ پٮ۪ٹھ؟ خدایَس پٮ۪ٹھ۔ ورسوله، بیٚیہِ اَن ایمان کٔمِس پٮ۪ٹھ؟ کٔژ گٔے؟ والنور الذي أنزلنا، بیٚیہِ اَن تَتھ نوٗرَس پٮ۪ٹھ، یُس نوٗر اَسہِ نٲزِل چھُ۔ وۄنۍ وٕچھو، تُہۍ چھِوا اَتھ ایمان چہِ کسوٹی پٮ۪ٹھ پوٗرٕ اُتران کِنہٕ نہ؟ کم۔ یَتھ گامَس کیٛاہ ناو؟ لورِ چک بنڈور چھا برابر وُتران اَتھ پٮ۪ٹھ کِنہٕ نہ؟ اَکہِ اَکہِ وٕچھو۔ اللہ تعالیٰ ہَن دوٚپ، ایمانٕچ کسوٹی چھِ یِم ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ خۄدایَس پٮ۪ٹھ ایمان۔ تۄہہِ چھُوا نا اوٚنمُت؟ اوٚنمُت چھُوا؟ ؤنِو، اِنشاءاللہ بَنہِ۔ یہِ چھُ منٛدچھان، شاید چھُنہٕ تۄہہِ اوٚنمُت کِہیٖنۍ۔ دٔپِو، اِنشاءاللہ۔ اِنشاءاللہ چھُ ایمان اوٚنمُت، اللہ تعالیٰ کٔرِنو قبوٗل۔ دوٚیِم چیٖز کیٛاہ چھُ؟ ورسوله، بیٚیہِ چھُ ایمان اَنُن کَتھ پٮ۪ٹھ؟ اللہ تعالیٰ سٕنٛدِس۔ یہِ چھُوا اوٚنمُت؟ اِنشاءاللہ۔ یہِ تہِ کٔرِنو اللہ تعالیٰ قبوٗل۔ وۄنۍ آسیو کھۄتہٕ زیادٕ اوٚنوُ تۄہہِ۔ ترٛیٚیِم چیٖز کَتھ پٮ۪ٹھ چھُ اَنُن ایمان؟ والنور الذي أنزلنا، بیٚیہِ تَتھ نوٗرَس پٮ۪ٹھ یُس نوٗر خۄدایَن چھُ نٲزِل کوٚرمُت۔ اَتھ پٮ۪ٹھ چھُوا اوٚنمُت؟ اِنشاءاللہ۔ مگر اِنشاءاللہ یہِ ما چَلہِ؟ پَے چھُ خۄدا چھُ سُے، ییٚمۍ أسۍ خلق چھِ کٔرمٕتۍ، رسوٗل چھُ سُے، ییٚمہِ سٕنٛدۍ أسۍ اُمتی چھِ۔ مگر یہِ نوٗر کُس چھُ یُس اللہ تعالیٰ ہن نٲزِل چھُ کوٚرمُت؟ یہِ نوٗر کُس چھُ یَتھ پٮ۪ٹھ تۄہہِ ایمان چھُ اوٚنمُت؟ کَتھ نوٗرَس؟